السلام علیکم guys, welcome back to my YouTube channel. تہٕ اُمید چھِ کہِ تُہۍ ٲسِو سٲری ٹھیٖک، اَصٕل پٲٹھۍ۔ تہٕ آز بَنہِ نہٕ کانٛہہ تہِ ولاگ، آز بَناوو أسۍ اَکھ ویٖڈیو یُس کہِ فٔنی ویٖڈیو آسہِ واریاہ زیادٕ۔ تُہۍ وٕچھِو سُہ ویٖڈیو، تَمہِ پَتہٕ مِلو أسۍ تۄہہِ سۭتۍ۔ پاور ترٛٲوِو، پیوٚوا خانس ڈوٹھ۔ بہٕ حظ فیاض احمد، ڈپٹی سرپنچ لائسر رفیع آباد، حلقہ یِوان ڈُنڈوسا۔ مست نام ہے رے۔ بوٗزوٕ تۄہہِ أمِس شخصہٕ سُنٛد ناو؟ اَسہِ چھُنہٕ پانہٕ تہِ پَے یہِ کیٛاہ چھُ یوٗت تیز وَنان۔ اچھا فیاض صٲب، ؤنِو تۄہہِ کیٛاہ چھُو ضوٚرَتھ؟ حظ کران اپیٖل۔ توتہِ خۄدایَس کُن شُکُر، أمۍ ووٚن بہٕ چھُس گورمٮ۪نٛٹَس کران اپیٖل۔ قریشی، ژےٚ چھِیا پَے وۄنۍ ژٕ کَس سۭتۍ کَتھ کران چھُکھ؟ ژٕ کیٛاہ چھُکھ کران یوٗت؟ ژٕ کیٛاہ کپڈے پھاڑ کیٛاہ کران یہِ؟ یہِ چھُنہٕ اَسہِ پانَس تہِ پَے تٔمۍ کیٛازِ کوٚر کپڈے پھاڑ کینٛہہ۔ انجینئر کے رشید سے صاحب سے گزارش کر رہا ہے جو۔ تۄہہِ چھُوا باسان کِنہٕ یہِ چھُ مے باسان أمِس چھِ کَلٕچ پلیٹ تھوڑا لوٗز؟ یہِ گوٚو اکھ فیاض صٲب سون، وۄنۍ ہاونو تۄہہِ اَمہِ کھۄتہٕ بیٛاکھ اکھ جھلک۔ تُہۍ وٕچھِو سُہ کیٛاہ چھُ، تٔمِس تہِ چھِ کَلٕچ پلیٹ کٲفی زیادٕ لوٗز، وٕچھِو۔ سرپنچ میں، میرا نام شبیر احمد بیگ ہے، میں لوہر سسی کا سرپنچ ہوں، مگر اگر میں سے مگر مگر ژٕ تاوان آسہِ، اگر ژٕ گُپن آسہِ۔ اے، یہِ کُسٕے چھُ یہِ؟ بِلیا، اے، یہِ کُسٕے چھُ یہِ؟ بِلیا کٕمو سرپنچی لٲگمٕتۍ، مگر میں اگر میں نِندرا کھٔژ، کرکھٕ دفعہ۔ اے تَلہ چاچا بیٚہہ پتھر، پتہٕ چھِ ژیٖرۍ آسان لۄکچٮ۪ن بکہٕ بچن دگ۔ اے بیٚہہ پتھر۔ اے چاچا بیٚہہ پتھر، کیٛاہ گٔے؟ ووٚنُے نا اَکہِ لٹہِ پتہٕ۔ ہے ژےٚ لعنت وسے، ہے کیٛاہ گوٚے ژےٚ؟ ہے ژےٚ کیٛاہ گوٚے؟ گوٚو، ژٕ بَر اَتھ منٛز درٛٲتۍ۔ اَسہِ حظ چھُ کٔشیٖرِ گژھُن دانہِ لوننہِ۔ کُس مَزٕ یِیہِ سٲرٕے چربی یِیہِ کُم لَدٕ۔ ژےٚ کُسٕے چربی چھے؟ گۄڈٕ کھیٚزِ کھٮ۪نا وٮ۪نا، ژےٚ وٕنہِ چھُو کامپلین آسان چٮ۪وان۔ گژھ کیو کھٮ۪نا وٮ۪نا درٛٲتۍ تُلنَے۔ اگر تتہِ یِتھی لڑکہٕ آسن نا، تِم تھاون گۄڈے سامانس بیٚہنٲیِتھ، امریکہ گوٚو بِہِتھ۔ تہٕ تُہۍ وٕچھِو، ییٚمِس چھِ اَنہِ گَٹہِ پیوٚمُت خبر کَتھ جایہِ، تصرُف وٕچھُن تُہۍ یہِ۔ ہے ژےٚ لعنت وسے۔ ہماری آیا آیا شیرنی آئی۔ بس یو لعنت چھِ بھائی، کیٛاہ چھِ گۄناہ؟ اَسہِ چھِ گۄناہ وَنُن۔ آیا آیا شیرنی آئی۔ بہٕ چھُس کران پبلِکس اپیٖل، کُنہِ جایہِ ژھٲنٛڈتو پرٛانہِ ماڈلٕکی کلچ پلیٹ، یِمن لاگو کلچ پلیٹ، نتہٕ گٔے کٔشیٖر۔ سُہ ژَلہِ اَتھٕ منٛزٕے، سُہ ژَلہِ اَتھٕ منٛزٕے۔ أڑۍ چھِ وَنان مگر میں اگر میں، أڑۍ چھِ وَنان آیا آیا شیرنی آیا، أڑۍ چھِ وَنان، أڑۍ کران زٕ زٕ سلام۔ مگر میں اگر میں سے۔ یہِ ماڈلُک چھُنہٕ بَنٲنی، سُہ ترٛٲیِو تُہۍ یَلَے۔ اے، یہِ کُسٕے چھُ یہِ؟ بِلیا، اے، یہِ کُسٕے چھُ یہِ؟ اوکے گائز، یہ ویڈیو اتنا ہی رکھتے ہیں، تو اب ملتے ہیں اپنے ولاگ میں ہم۔ تب تک کے لیے اس کو چینل کو سبسکرائب کر لو، لائک شیئر کمنٹ کر لو۔ تو انشاءاللہ ملتے ہیں اگلے ولاگ پہ، تب تک کے لیے اللہ حافظ۔ پاور ترٛٲوِو، پیوٚوا خانس ڈوٹھ۔